بہٕ چھَس یژھان آز تۄہہِ سۭتۍ سِرَن مُتعلق کَتھ کَرٕنۍ زِ سِر کوٗتاہ وزن دار بوج ہیٚکہِ ٲسِتھ تہٕ یہِ کوٗتاہ اہم چھُ زِ أسۍ زو ایٖماندٲری سان پانَس سۭتۍ روزو، ایٖماندار خۄدایَس سۭتۍ تہِ تہٕ بقایا لُکن سۭتۍ تہِ، پٔزۍ پٲٹھۍ لُکن سۭتۍ تہِ۔ افسسیو 4 وادٕ 15 أزکہِ وادٕ باپتھ۔ شُکریہ خۄداے، سُہ وننس منٛز کر مےٚ مدد، پٔزۍ پٲٹھۍ کر مےٚ مدد۔ نتہٕ محبتس منٛز پکان سارنٕے کتھن منٛز یُس کل چھُ، یعنی مسیحس منٛز روٗزِو بڑان، یعنی پزر ورٲے ہیٚکہِ نہٕ أسۍ بٔڑِتھ۔ یہِ چھُ خۄداے سُنٛد وعدُک پزر، یُس قبوٗل کٔرِتھ، یقیٖن کٔرِتھ، پننہِ زندگی پٮ۪ٹھ لاگوٗ کٔرِتھ ہٮ۪کو أسۍ روحٲنی طور بٔڑِتھ۔ سٮ۪ٹھاہ لوٗکھ چھِ تِتھٮ۪ن سِرن سۭتۍ زُوان، یِم تہِ بٮ۪مار چھِ بناوان تِمن، مویوٗس تہٕ رِشتہٕ پوٗرٕ پٲٹھۍ ڈانواڈول۔ پٔکِو کینٛہَن مثالن کُن کرو نظر، وۄنۍ کرو تِمن مثالن کُن نظر، تہٕ یِم چھِ رِشتن پٮ۪ٹھ تہِ اثر تراوان۔ شاید کٲنٛسہِ جوان کورِ اوس 16 ؤرشہِ ایبارشن کوٚرمُت، مگر تٔمۍ اوس نہٕ کٲنٛسہِ تہِ ووٚنمُت۔ سۄ چھِ وۄنۍ کوٗشِش کران رِشتہٕ بناونٕکۍ تہٕ خانٛدر کرنُک۔ پٔزۍ پٲٹھۍ، سۄ چھِ وۄنۍ کوٗشِش کران رِشتہٕ بناونٕکۍ تہٕ خانٛدر کرنُک۔ مگر تس چھُ دِلس منٛز خوف زِ سُہ سِر لگہِ کٲنٛسہِ پَے۔ سۄ چھَنہٕ کٲنٛسہِ تہِ وَنُن یژھان، کیٛازِکہِ سۄ چھِ تَمہِ باپتھ شرمنٛدٕ یہِ تٔمۍ کوٚرمُت چھُ۔ شاید کانٛہہ زنان ٲس گۄڈَے پننہِ زندگی منٛز طوائف روٗزمٕژ۔ تٔمۍ اوس نہٕ کٲنٛسہِ تہِ یہِ ووٚنمُت۔ سۄ چھِ وۄنۍ 40، 50 ؤرِش تہٕ تٔمۍ اوس نہٕ کٲنٛسہِ تہِ ووٚنمُت، کیٛازِکہِ تَس اوس مویوٗس گژھان زِ سُہ لوٗکھ آنکَن تَس۔ شاید کانٛہہ ٲس لۄکٹٕے مٲج بنیمٕژ تہٕ تَس باسیو شُرۍ منٛگتہٕ دیُن چھُنہٕ جان طریٖقہٕ تہٕ ووٚنُن سۄ چھِ خانٛدر گرٛاکَنۍ تہٕ ووٚنُن نہٕ بیٚیہِ کٲنٛسہِ تہِ۔ تٔمِس چھِ وۄنۍ ترٛےٚ شُرۍ تہٕ وۄنۍ چھَنہٕ سۄ زانٛہہ کٲنٛسہِ ووٚنمُت، پٔرِوار کٮ۪ن نزدیٖکی لُکَن تہِ۔ بہٕ وَنو، سُہ سِر چھُ تۄہہِ خوف پٲدٕ کران تِہنٛدٮ۪ن زِندگین منٛز۔ میٲنۍ مٲلۍ کوٚر میون واریاہن ؤرین استعمال، ییٚلہِ بہٕ ٲسٕس اکھ شُر، تہٕ سُہ اوس ہمیشہِ مےٚ وَنان، کٲنٛسہِ نہٕ وننہٕ باپتھ، سُہ اوس مےٚ وَنان روزان، اتھ منٛز چھُنہٕ کِہیٖنۍ تہِ غلط۔ مگر مےٚ اوس نہٕ کٲنٛسہِ وننہٕ نِش منع کوٚرمُت، یِم زن خلاف کتھ ٲس آسان۔ مگر مےٚ ووٚن نہٕ کٲنٛسہِ تہِ، یوٚتام نہٕ بہٕ 20 ؤرِش وٲژٕس، کیٛازِکہِ مےٚ ٲس کٲنٛسہِ وننہٕ باپتھ شرم یِوان۔ بہٕ ٲسٕس سونٛچان زِ لوٗکھ سونٛچن بہٕ چھَس خراب اِنسان، یا تِم سونٛچن بہٕ چھَس برباد گٔمٕژ یا استعمال کٔرمٕژ ہیوٗ چیٖز چھَس، تہٕ مےٚ چھُ ڈیوَس سۭتۍ خانٛدر کٔرمٕتِس، مےٚ چھِ صرف 3 ہفتہٕ گٔمٕتۍ زِ تٔمۍ ووٚن مےٚ کُن وٕچھِتھ، "ژےٚ کیٛاہ مسلہٕ چھُے؟" کیٛازِکہِ بہٕ ٲسٕس سٮ۪ٹھاہ عجیٖب ہِش رِشتَن منٛز۔ ییٚلہِ مےٚ پنٛنِس مٲلۍ سُنٛد گَرٕ اوس ترٛوومُت، تیٚلہِ سوٗنٛچ مےٚ زِ بہٕ گٔیَس مسلو نِش دوٗر، مگر مےٚ آو نہٕ تَمہِ پَتہٕ تہِ سٮ۪ٹھاہَن ؤرِیَن سمجھ مےٚ کیٛاہ مسلہٕ چھُ پانَس سۭتۍ۔ سُہ چھُ میٛٲنِس زُوَس منٛز بٔسِتھ گوٚمُت، تہٕ تَتھ سۭتۍ چھُ مےٚ نِپٹُن ضروٗری۔ بہٕ ہٮ۪کہٕ نہٕ سُہ بنٛد کٔرِتھ تہٕ تَس نِش دوٗر گٔژھِتھ۔ مےٚ اوس سٮ۪ٹھاہَن کَتھَن سۭتۍ نِپٹُن، مےٚ آو نہٕ تَمہِ وقتہٕ سمجھی، مگر خۄدایَن زون تہٕ سُہ پنٛنِس وقتَس پٮ۪ٹھ سٲنۍ اگوٲہی تہٕ وتاوت کران، تہٕ سُہ چھُ طریٖقو تِمن چیٖزن سۭتۍ نِپٹُن ہیٚچھناوان، یُس سانٮ۪ن زِندگین منٛز صحت مندی چھُ اَنان۔ میانہِ زِندگی منٛز اوس اکھ وقت، تہٕ بہٕ چھَس زانان زِ تُہنٛدِ باپتھ چھُ یقیٖن کرُن مُشکِل، یہِ وٕچھِتھ چھِ بس آز چھِ کران، مگر میانہِ زِندگی منٛز اوس اکھ وقت، ییٚلہِ مےٚ کمپنی منٛز پونٛسہٕ نِش ژوٗرِ، ییٚلہِ بہٕ کٲم ٲسٕس کران تتہِ، مےٚ اوس تیٚلہِ أکِس مردس سۭتۍ خانٛدر کوٚرمُت، یُس لۄکُٹ مۄکُٹ ژوٗر اوس، تہٕ تٔمۍ کٔرنَس بہٕ ژوٗر کرنہٕ باپتھ تیار۔ تٔمۍ ؤری واد ییٚلہِ پاک روحن مےٚ سٮ۪نٛدرِ سان اَتھٕ لگوو تہٕ خۄدایَن بُلوونَس بہٕ خدمت باپتھ، تٔمۍ کوٚر مےٚ سۭتۍ تَتھ پونٛسہٕ باپتھ نِپٹُن شروٗع۔ تٔمۍ کوٚر مےٚ وَنُن شروٗع زِ بہٕ گژھٕ تَتھ کمپنی پونٛسہٕ واپس کرٕنۍ تہٕ ژوٗر قبوٗل کرٕنۍ۔ تہٕ تِم ٲسۍ مےٚ واپس کرٕنۍ۔ اَمیُک مطلب اوس یہِ زِ مےٚ پیٚیہِ ہے پنٕنۍ خانٛدارَس وَنُن، تہٕ مےٚ ووٚن ڈیوَس، تہٕ بے شک اوس ڈیو رحم وول تہٕ محبتی۔ تہٕ سُہ اوس مےٚ سۭتۍ اقرار کران زِ مےٚ پزِ خۄداے سٕنٛز کتھ مانٕنۍ۔ بہٕ ٲسٕس نہٕ زانان کیٛاہ سپدِ، مگر یہِ ٲسٕس زانان زِ بہٕ ہٮ۪کہٕ ہا نہٕ برٛونٛہہ کُن پٔکِتھ، یوٚتام نہٕ سُہ سِر روزِ ہے میانہِ زندگی منٛز۔ بہٕ چھَس نہٕ تۄہہِ وَنان زِ تۄہہِ گژھِ تہِ کٲم کرٕنۍ، یہِ مےٚ کٔر، مگر بہٕ چھَسو تۄہہِ وَنان زِ تۄہہِ پزِ پاک روح سُنٛد وتاوُت ہیوٚن، تہٕ چاہے یہِ تہِ ٲسۍتن، مےٚ اوس گژھُن تہٕ تَتھ سۭتۍ نِپٹُن، سۄ ٲس تِژھ کَتھ یۄس سُدھرِتھ ہیٚکہِ ہے۔ واریاہ لَٹہِ چھِنہٕ أسۍ تَتھ سُدھرِتھ ہٮ۪کان، یہِ اَسہِ کوٚرمُت چھُ آسان، مگر سُہ اوس تیُتھ چیٖز یُس بہٕ سُدھٲرِتھ ہٮ۪کہٕ۔ تہٕ اصلس منٛز اوس سُہ یِژھ کتھ یۄس مےٚ پریشان ٲس کران۔ سۄ ٲس مےٚ خطاوار محسوٗس کرناوان۔ بہٕ چھَس نہٕ یژھان زِ بہٕ گژھٕ لوٗکن برٛونٛہہ کنہِ کھڑا تہٕ ونہٕ تِمن زِ تِمن پزرس تہٕ ایماندٲری سان زُوُن، ییٚلہِ زن میٲنِس دِلس منٛز یہِ سِر اوس دٔبِتھ۔ مےٚ چھَنہٕ وۄنۍ تَمِچ فِکر کرنٕچ ضروٗرت، کیازکہِ سُہ سورُے چھُ عیسیٰ سٕنٛدِ خوٗن سۭتۍ ٹھیٚکِتھ۔ تہٕ سُہ سورُے اوس پوٚز، سُہ اوس معاف گوٚمُت۔ توتہِ کٔرنَس بہٕ خۄدایَن تَتھ سۭتۍ نِپٹَن باپتھ تیار۔ واریاہ لٹہِ ییٚلہِ خۄداے أسۍ اَتھِ یِتھٮ۪ن کتھن نپٹار کرناونٕچ کوٗشش چھُ کران، یِم أسۍ تَمہِ کھۄتہٕ زیادٕ پریشان کران چھِ، مگر تِمن سۭتۍ نِپٹنُک خوف چھُ اَسہِ رُکاوان برٛونٛہہ کُن پکنہٕ نِش۔ تہٕ بہٕ گٔیَس واپس تَتھ کمپنی منٛز تہٕ ووٚنُم، "تۄہہِ چھُو سٮ۪ٹھاہ برٛونٛہِم کتھ یاد تہٕ تَتھ کتھِ ٲسۍ واریاہ ؤری گٔمٕتۍ، تۄہہِ چھُو یاد؟" ؤری وادٕ گٔیَس بہٕ ییٚتہِ پونٛسہٕ ژوٗرِ، کٲنٛسہِ ٲسۍ تنخواہ چیک بنٲوِتھ تِم نقدی منٛز، کٔر مےٚ ژوٗر۔ آ، اَسہِ چھُ یاد تہٕ مےٚ ووٚن، مےٚ چھُ کوٚرمُت، مےٚ ووٚن، بہٕ چھَس اکھ مسیحی، مگر کٲنٛسہِ تہِ بنٲونَس نہٕ بہٕ یہِ۔ یہِ ٲس اکھ یہوٗدی کمپنی، اَمہِ کِنۍ ٲسٕس نہٕ زٲنِتھ تِم سمجھن یہِ، یا تِمن گژھِ میانیو حالاتن کِنۍ ہمدردی۔ مگر مےٚ ووٚن، بہٕ چھَس اکھ مسیحی تہٕ قۄدرت چھُ پٔزۍ پٲٹھۍ مےٚ سۭتۍ زِ مےٚ پزِ پنٕنۍ غلطی سُدھارٕنۍ۔ تہٕ پتہٕ چھَس بہٕ تِم واپس کرُن یژھان۔ تٔمۍ دیُت مےٚ کرنہٕ تہٕ سورُے سپُد ٹھیٖک۔ سٮ۪ٹھاہ جان سپدیو محسوٗس۔ کۭتیاہ چھِ زانان، اَسہِ چھُ جان محسوٗس سپدان، ییٚلہِ أسۍ چیٖزن سۭتۍ نِپٹان چھِ۔ مگر سۄ ٲس اکھ جان کٲم، یۄس مےٚ کٔرمٕژ ٲس۔ واریاہ لٹہِ چھُ پزرُک مُقابلہٕ کرُن مُشکِل آسان۔ مگر سُہ چھُ جان آسان، یہِ چھُ تھوڑا دلچسپ اکھ مٲضی۔ ژوٗرِنۍ چھُ تۄہہِ برٛونٛہہ کنہِ پرچار کران، یہِ چھُ دلچسپ، خۄداے کتھ چھُ استعمال کران۔ سُہ چھُ، وۄنۍ وٕچھو مُقدس کِتاب 90 وادٕ 8۔ ژےٚ تھٲوِتھ سٲنۍ خراب کامہِ پانس برٛونٛہہ کنہِ تہٕ سٲنۍ ژوٗرِ تھٲومٕتۍ گۄناہ پننہِ ٲس کِس گاشس منٛز۔ وٕچھو، کینٛہہ کتھ چھِ آسان، یِم أسۍ پانس اندر چھِ دفن کران۔ تہٕ أسۍ چھِ تِمن ییٖژاہ سٲنرِ سان دفن کران زِ أسۍ چھِنہٕ تِمن کُن وٕچھِتھ تہِ ہٮ۪کان۔ تہٕ نہ چھُ سونٛچُن یژھان، سُہ چھُ تیُتھ کینٛہہ آسان یُس واریاہ برٛونٛہہ سپُدمُت چھُ آسان۔ تہٕ تۄہہِ چھُو پٔزۍ پٲٹھۍ سُہ مٔشروومُت، مگر یوٚدوَے خۄداے سُہ یاد پاوناوِ۔ بہٕ چھَس نہٕ مانان زِ اَسہِ پَزِ کَتھ ژھانٛڈنہٕ باپتھ خۄدٲیی طریٖقہٕ چلاوُن، مگر یوٚدوَے خۄداے یاد پاوِ۔ تہٕ تۄہہِ پَزِ گٔژھِتھ کٲنٛسہِ معٲفی منٛگٕنۍ پننہِ پرٛانہِ ورتاو خٲطرٕ۔ مےٚ چھُنہٕ پرواے اگر سُہ 10 ؤری برٛونٛہہ آسہِ سپُدمُت، مگر تۄہہِ چھُو زانان، خۄداے چھُ تۄہہِ سۭتۍ نِپٹان۔ ساروی کھۄتہٕ اہم کتھ چھِ یہِ زِ اَسہِ پَزِ ہمیشہِ پاک روح سُنٛد وۄتاو تھیوٚن۔ یوٚدوَے أسۍ ہٮ۪مو نہٕ تَمہِ سۭتۍ یہِ سون مسلہٕ بیٚیہِ تہِ کھُرٕ۔ بہٕ ہٮ۪کہٕ تۄہہِ سۭتۍ وعدٕ کٔرِتھ زِ ییٚتہِ بِہِتھ ییٖتیٛاہن لُکن منٛز چھِ ییٚمہِ وقتہٕ کینٛہہ لوٗکھ، یِمن سۭتۍ بہٕ سیوٚد سیوٚد کتھ چھَس کران، تہٕ خۄدایَن چھُ تۄہہِ منٛز کینٛہَن لُکن سۭتۍ نِپٹن باپتھ ووٚنمُت، تہٕ تُہۍ چھِو پتہٕ بیٚیہِ تٔتھی پہاڑس أنٛدۍ پٔکۍ گژھان، تہٕ سُہ چھُ ٹالان روزان، ٹالان روزان، ٹالان روزان۔ بہٕ ہٮ۪کو تۄہہِ ؤنِتھ زِ حالات بنن نہٕ بہتر، یوٚتام نہٕ تُہۍ تہِ کٔرِو خۄدایَن تۄہہِ کرنہٕ باپتھ ووٚن۔ بہٕ چھَس وٕچھِتھ ہٮ۪کان زِ تۄہہِ منٛز چھِ کینٛہہ لُکھ وُتووٕنۍ کَتھ نٮ۪بر کَڑٕنۍ۔ تِم پننہِ زُو منٛز نٮ۪بر کَڑٕنۍ چھُ مُشکِل بَنان، مگر سُہ چھُ اَسہِ آزاد کران۔ سُہ کرُن چھُ بڑٕ تعریٖفن لایق۔ مےٚ چھُ یاد روٗس گژھُن تہٕ خدمت گٲری کرٕنۍ سٮ۪ٹھاہ سٮ۪ٹھاہ کال برٛونٛہہ۔ مےٚ ؤنۍ اشتہار کتھ تِمن برٛونٛہہ کنہِ تہٕ ٲخرس ووٚن مےٚ تِمن لُکن برٛونٛہہ کنہِ یِنہٕ باپتھ یِمن استحصال اوس سپُدمُت، تاکہِ بہٕ کرٕ تِمن باپتھ دُعا۔ ڈیو تہٕ بہٕ چھِ وُنہِ تہِ کُنہِ کُنہِ ساتہٕ سۄ کتھ کران تمہِ لٲنہِ ہٕنٛز، ییٚتہِ لُکن باپتھ تتھ منٛز ٲسۍ 60 ؤرِش زنانہٕ، یِمن تِہنٛدِس لۄکچارس منٛز استحصال اوس سپُدمُت تہٕ تِمو اوس نہٕ پوٗرٕ زندگی کٲنٛسہِ تہِ ووٚنمُت۔ ییٚلہِ مےٚ تِمن یِنُک موقعہٕ دیُت بیٚیہِ برٛونٛہہ کُن سُہ کرن قدم تُلِتھ، تِم ٲسۍ مانان، آ، اَسہِ سۭتۍ اوس سپُدمُت۔ تِم ٲسۍ نالہٕ دِتھ ودان گژھان تہٕ أسۍ ٲسۍ تِم پاک گژھان وٕچھان۔ سۄ آزٲدی ٲس میلان تِہنٛدِس زُوَس، ییٚلہِ تِم نٮ۪بر کڑنس قٲبِل گٔے تہٕ یہِ وٕچھِتھ زِ تِمن چھُ وُنہِ تہِ شرطہٕ ورٲے لول میلن وول۔ پزر چھُ اکھ سٮ۪ٹھاہ طاقتور چیٖز، تہٕ پاک روح چھُ پزرُک روح۔ تسٕنٛز کٲم چھِ سون وۄتاو کرُن، پرٛٮ۪تھ پزرس کُن پزرٕ سان زندگی گُزارٕنۍ، پوٚز ورتاو کرُن ہیٚچھناوُن تہٕ ٹھیٖک بناوُن، کپٹ کِس تہٕ ایماندار روزُن پرٛٮ۪تھ چیٖزس مُتعلق۔ کانٛہہ ہیٚکہِ ذٲتی طورس پٮ۪ٹھ میٲنۍ ساروی کھۄتہٕ زیادٕ تعریف کٔرِتھ۔ یہِ ؤنِتھ زِ جاے چھِ یِتھ کٔنۍ زُوان، یِتھ کٔنۍ پرٛچار چھِ کران۔ سۄ چھَنہٕ اَکہِ دۄہ اَکہِ طریٖقٕچ تہٕ بیٚیہِ دۄہ الگ طریٖقہٕ آسان۔ دُنیاہَس چھَنہٕ بیٚیہِ ضروٗرت وۄنۍ اَپزِ مذہبٕچ تہٕ اَپزِ مسیحتٕچ۔ یِم کتھ چھِ کران، مگر عمل چھِنہٕ کران، پٔزۍ پٲٹھۍ چھِنہٕ عمل کران۔ یعقوب 5 وادٕ 16، میانہِ خیال چھُ یہِ تیُتھ وادٕ یُس چرچن چھُ مٔشروومُت۔ مےٚ چھُ یاد دوٚیمہِ وجہ کِنۍ، بہٕ چھَس نہٕ زانان زِ یہِ غلط یا پوٗرٕ پٲٹھۍ سیوٚد سیوٚد، مگر اَمہِ باوجوٗد تہِ اَتھ منٛز ہیوٗ اکھ اصوٗل یُس بہٕ تۄہہِ ہاوُن چھَس یژھان۔ اَوٕ کِنۍ مٲنِو تُہۍ پانہٕ اکھ أکِس برٛونٛہہ کنہِ پنٕنۍ گۄناہن ہٕنٛز کتھ تہٕ اکھ أکِس باپتھ کٔرِو دُعا تہِ، ییٚمہِ سۭتۍ صحت مند سپدِو۔ مذہبی انسان سٕنٛدِ اثر سۭتۍ ہیٚکہِ سٮ۪ٹھاہ کینٛہہ بٔنِتھ پٔزۍ پٲٹھۍ۔ یہِ وادٕ چھُ اَسہِ وَنان زِ اکھ صحیح وقت چھُ آسان نہ صرف خۄدایَس برٛونٛہہ کنہِ پننٮ۪ن گۄناہن ہُنٛد اقرار کرنہٕ باپتھ، بلکہِ تِمن برٛونٛہہ کنہِ اننہٕ کٲنٛسہِ بیٚیِس یا بیٚیِس نِش، تہٕ یہِ زِ تَمہِ سۭتۍ چھِ صحت مندی میلان۔ میانہِ خیال چھُ یہِ غٲب گژھنٕکۍ وجہ منٛز اکھ یہِ زِ یِتھ بھروسہٕ مند لوٗکھ ژھانٛڈٕنۍ چھِ مُشکِل، یِم تُہُنٛد سِر وَنن نہٕ، تہٕ یہِ چھِ افسوٗسٕچ کتھ۔ یِتھۍ لوٗکھ ژھانٛڈٕنۍ چھِ مُشکِل، یِمن تُہۍ کھوٗلِتھ ہیٚکِو ؤنِتھ تہٕ تِم بوزن تُہٕنٛز دِلٕچ کتھ۔ تۄہہِ برٛونٛہہ کنہِ چھُنہٕ پرٛچار کرنٕچ کوٗشِش کران۔ مسیحیت چھِنہٕ بوزنٕچ تہٕ سمجھنس منٛز مٲہِر آسان۔ أسۍ چھِ ہمیشہِ سونٛچان زِ أسۍ پزِ سُہ حل کرُن تہٕ سارنٕے برٛونٛہہ کنہِ پزِ پرٛچار کرُن۔ مےٚ چھُنہٕ ذٲتی طورس پٮ۪ٹھ کینٛہہ تہِ تیُتھ شرارت کھاران، یوٗتاہ تیٚلہِ ییٚلہِ بہٕ کٲنٛسہِ کینٛہہ یقیٖن کٔرِتھ چھَس ونان پننہِ زندگی ہٕنٛز کانٛہہ کتھ، تہٕ تِم چھِ واپس مےٚ میٲنی کانٛہہ شیٚچھ بوزناوان میانہِ کتھِ پٮ۪ٹھ۔ تِم چھِ میٲنی کتھ مےٚ واپس بوزناوان۔ شُکریہ، بہٕ چھَس گۄڈَے زانان، بہٕ چھَسو تۄہہِ سمجھاونٕچ کوٗشِش کران۔ یہِ چھُ بڑٕ بُرٕ، مگر واریاہن معاملن منٛز چھِ أسۍ أکِس دوٚیمٮ۪ن سۭتۍ تیُتھ رِشتہٕ بناونٕچ کوٗشِش ترٛاوان، لوٗکن ہٕنٛدۍ تتھ سۭتۍ نِپٹن کہِ وجہ کِنۍ۔ وۄنۍ چھُ مےٚ پننٮ۪ن شُرٮ۪ن سۭتۍ جان رِشتہٕ، تہٕ میٲنۍ لۄکٹہِ کورِ چھُ مےٚ سۭتۍ کتھ ونان۔ یہِ چھُ بالکل پزر۔ سۄ چھِ تیٚلہِ تہِ ونان، ییٚلہِ سۄ پننہِ گرٕکہِ تنہٲیی منٛز تہِ شرارتی چھِ گژھان، ییٚتھ مُتعلق ٲس نہٕ مےٚ زانٛہہ تہِ پَے۔ اکثر چھُنہٕ اکھ ہفتہٕ تہِ گُزران، سۄ چھِ مےٚ ونان تتھ مُتعلق۔ میانہِ خیال چھُ یہِ اکھ صحت مند رِشتہٕ۔ جان گٔیو زِ اگر سون کانٛہہ سٲتھی آسہِ ہے، ییٚمہِ سٕنٛدۍ أسۍ جواب دہ آسو، ییٚمِس سۭتۍ اَسہِ تیُتھ کھوٗلِتھ رِشتہٕ آسہِ ہے۔ بہٕ چھَس نہٕ سونٛچان زِ اَسہِ چھُ لُکن برٛونٛہہ کنہِ پننٮ۪ن خطاہن ہُنٛد اقرار کرُن، تاکہِ تِم کرناون پنٕنۍ گۄناہ معاف۔ اَسہِ پزِ پننٮ۪ن گۄناہن معاف کرنہٕ باپتھ خۄدایَس نِش گژھُن، مگر اکھ وقت چھُ آسان، ییٚلہِ سُہ پٔزۍ پٲٹھۍ جان چھُ آسان۔ خاص کٔرِتھ اگر تُہنٛدِ زندگی منٛز کُنہِ چیٖزن کِلۍ چھِ بنٲومٕتۍ چھِ آسان۔ مےٚ چھُ یاد، اَکہِ لٹہِ آو اکھ نوجوان مےٚ نِش، سُہ اوس سٮ۪ٹھاہ سفر کران۔ تٔمۍ ووٚن، "بہٕ ونہٕ ہا کھوٗلِتھ ژےٚ نِش کانٛہہ کتھ، کیٛازِکہِ تُہۍ چھِو زانان سِرن چھُ طاقت آسان۔" أسۍ یوٗتاہ تہِ کانٛہہ چیٖز ژوٗرِ تھاوان چھِ، سُہ چھُ تُہنٛد طاقتہٕ سان نٮ۪بر نیران۔ مگر ییٚمہِ وقتہٕ أسۍ انہِ گٔٹہِ گاشہِ منٛز چھِ انان، گاش چھُ تتھ ہرناوان۔ تٔمۍ ووٚن، "سفرس دوران چھُ بہٕ پانس سٮ۪ٹھاہ کمزور محسوٗس کران، کیٛازِکہِ میٲنۍ خاندارن چھنہٕ مےٚ سۭتۍ آسان تہٕ مےٚ چھِ محبتی خیال یِوان۔ دوٚیمٮ۪ن زنانن کُن چھُس زۄن دِوان۔" تٔمۍ ووٚن برٛونٛہہ کُن جایس، "بہٕ چھُس نہٕ بالکل تہِ یہِ یژھان زِ بہٕ روزٕ خدمت گٲری منٛز تہٕ کانٛہہ گۄناہ کرٕ۔ کیٛاہ ژٕ کرکھا مےٚ باپتھ دُعا؟" مےٚ چھُ کینٛہو ہفتو پتہٕ تس یہِ پرٛژھُن یاد۔ تٔمۍ ووٚن، "پوٚز وَنو، ژےٚ سۭتۍ تتھ مُتعلق کتھ کرنس پتہٕ گوٚو نہٕ زانٛہہ تہِ سُہ مسلہٕ۔ مےٚ چھُ پٔزۍ پٲٹھۍ یقیٖن زِ واریاہ لٹہِ چھُ سُہ شیطان آسان یُس اسہِ سۭتۍ کھیل چھُ کھیلان۔ سُہ چھُ اسہِ تِتھٮ۪ن حالاتن منٛز انان ییٚتٮ۪تھ أسۍ محسوٗس چھِ کران أسۍ چھِ سٮ۪ٹھاہ خراب، کیٛازِکہِ أسۍ چھِنہٕ یژھان زِ کانٛہہ سونٛچہِ أسۍ چھِ مسلہٕ۔ پٔزۍ پٲٹھۍ کیٛاہ کانٛہہ ییٚتہِ چھا بوزان مےٚ؟" تہٕ أسۍ چھِ پننٮ۪ن سِرن سۭتۍ زُوان تہٕ تِم چھِ ژوٗرِ تھاوان۔ تہٕ سُہ چھُ دۄہ کھۄتہٕ دۄہ شیطانس طاقت دِوان۔ کیٛاہ تُہۍ چھِوا سُہ ژوٗرِ تھاوان یِم تُہنٛدِس زُوس منٛز سڑیمٕتۍ چھِ تہٕ آز چھِو تُہۍ بٮ۪مار کران تِم؟ کیٛاہ راتھ اوسا تۄہہِ سۭتۍ کینٛہہ تیُتھ سپدیومُت یتھ سۭتۍ ٹھیٖک پٲٹھۍ نِپٹٲمٕتۍ چھِو نہٕ؟ مےٚ چھِ اکھ کتھ ہیٚچھمٕژ زِ یوٚدوَے آز بہٕ خراب مزاجس منٛز چھَس تہٕ بہٕ چھَس ونان تمیُک وجہ سُہ چھُ راتھ آسہِ ہے سُہ سپُدمُت تیُتھ کینٛہہ یہِ راتھ سپُد، مےٚ دیُت تتھ نہٕ زوٚن تہٕ مےٚ چھُنہٕ سُہ یاد تہِ، مگر بہٕ ٲسٕس نہٕ تتھ سۭتۍ ٹھیٖک پٲٹھۍ نِپٹیمٕژ تہٕ وۄنۍ چھُ مےٚ پریشان کران۔ مےٚ چھِ اکھ مثال یاد، ییٚلہِ بہٕ أکِس رٲژ شۄنٛگِتھ ٲسٕس نہٕ ہٮ۪کان، ویسے چھَس بہٕ جان پٲٹھۍ شۄنٛگان۔ صُبحٕکۍ لگ بگ 4 یا 5 تہٕ بہٕ ٲسٕس وُنہِ تہِ بسترس پٮ۪ٹھ لرِ لرِ پھیران۔ مےٚ چھَنہٕ پَے زِ گۄڈٕ کیٛازِ آو نہٕ مےٚ یہِ خیال، مےٚ آسہِ ہے نہٕ ہنا زیادٕ نِندٕر میٖژمٕژ۔ ٲخٕر کار 5 بجہِ ووٚن مےٚ خۄدایَس، "یہِ کیٛاہ چھُ مےٚ سۭتۍ سپدان؟" وٕچھِو، دراصل اوس سُہ خۄداے سُنٛد روح یُس مےٚ پریشان اوس کران تہٕ شۄنٛگنہٕ اوسُم نہٕ دِوان۔ مےٚ یُتھُے خۄدایَس ووٚن، "مےٚ وَن سُہ کیٛاہ اوس؟" تٔمۍ ووٚن مےٚ کینٛہہ، یہِ مےٚ اکھ دۄہ گۄڈٕ اوس کوٚرمُت، ییٚمہِ سۭتۍ کٲنٛسہِ زکھ اوس مےٚ واتنومُت، تہٕ یہِ اوس سپُدمُت بڑٕ تیزی سان۔ تَمیُک وجہ اوس میون سونٛچنُک، سمجھنُک طریٖقہٕ۔ زانان چھِ، واریاہ لٹہِ چھِ أسۍ لوٗکن زکھ واتناوان، أسۍ چھِنہٕ تَمِچ ذِمہٕ دٲری ہٮ۪وان۔ أسۍ چھِ تَتھ پٮ۪ٹھ پردٕ ترٛاوُن یژھان تہٕ برٛونٛہہ کُن پکُن یژھان۔ آز چھُ میون دۄہ سٮ۪ٹھاہ خراب۔ تِمو ووٚن، "بہٕ ترٛاوَتھ نہٕ ژٕ کُنہِ زوٚنۍ، نہ دِمَے تیُتھ ورتاو کرنہٕ۔" خۄدایَس باپتھ چھُ لُکن سۭتۍ سون ورتاو سٮ۪ٹھاہ اہم۔ مےٚ چھُ یقیٖن خۄداے چھُ ذٲتی طور ناراض گژھان، تہٕ مےٚ چھُ یقیٖن ییٚلہِ سُہ ناراض گژھان چھُ، تہٕ سُہ چھُنہٕ کران یہِ أسۍ چھِ کران۔ بایبلس منٛز چھُ لیٖکھِتھ، أسۍ ہٮ۪کون ذاتِ پاک ناراض کٔرِتھ، مایوٗس کٔرِتھ، شرارت کٔرِتھ، دُکھی کٔرِتھ۔ میانہِ خیال چھُ، خۄداے پٔزۍ پٲٹھۍ ناراض گژھان، ییٚلہِ أسۍ لُکن سۭتۍ غلط ورتاو چھِ کران تہٕ پرواے چھِنہٕ کران تہٕ پتہٕ چھِ پانس مسیحی ونان تہٕ بمپر سٹیکر چھِ لگاوان تہٕ مسیحی گٔہنہٕ چھِ ژھٕنان تہٕ مسیحی ہٕنٛدِ پٲٹھۍ چھِ کتھ کران تہٕ توتہِ چھِ سونٛچان لُکن سۭتۍ بد ورتاو کرُن، تِمن زکھ واتناوُن چھُ ٹھیٖک، تہٕ أسۍ چھِنہٕ پچھتاوُن کوٗشش تہِ کران تہٕ سٮ۪ٹھاہ لٹہِ چھِنہٕ زٲنِتھ تہِ ہٮ۪کان أسۍ چھِ یہِ کران۔ اَکھ کِنۍ چھِ مےٚ خوشی، خۄدایَن دِژ مےٚ تَمہِ رٲژ شۄنٛگنہٕ۔ بیٚیہِ دۄہ سُدھٲر مےٚ پنٕنۍ سۄ غلطی۔ بہٕ کرٕ سۄ کتھ مٔشرن بجایہِ تس انسانس معٲفی منٛگٕنۍ پسنٛد، چاہے تٔمۍ آسہِ نہٕ تتھ کُن کُنہِ زوٚن دیُتمُت یۄس مےٚ ؤنۍمٕژ ٲس۔ راتھ ٲسوٕ تُہۍ شاید دُکھی یا مایوٗس تہٕ تُہۍ ٲسِو نہٕ تتھ سۭتۍ نِپٹیمٕتۍ۔ شاید تۄہہِ آسہِ ہے نہٕ کانٛہہ بحث سپدیومُت، ییٚمیُک کانٛہہ حل آسہِ ہے نہٕ درٛامُت۔ بہٕ چھَس سونٛچان، أسۍ مسیحی چھِ سٮ۪ٹھاہ لٹہِ پنٕنۍ یقیٖن سۭتۍ بٔرِتھ انسان بننہٕ کِنۍ واریاہ لٹہِ کتھٕ بگڑاوان تہٕ ؤلِتھ تھاوان تِم۔ اصلس منٛز تِمن سۭتۍ نِپٹن بجایہِ چھِ واریاہ لٹہِ اَسہِ ضروٗرت خۄدایس سۭتۍ تتھ مُتعلق کھوٗلِتھ ایٖماندٲری سان کتھ کرنٕچ۔ یہِ اَسہِ پریشان چھُ کران، دُکھی تہِ چھُ کران، کیازکہِ یُتھُے أسۍ شروٗع چھِ کران کُنہِ چیٖزس مُتعلق بولُن تہٕ اقرار کرُن، أسۍ چھِ سُہ کھُلس منٛز انان تہٕ ییٚلہِ سُہ نٮ۪بر چھُ یِوان تہٕ تمیُک قوبوٗ چھُ تۄہہِ پٮ۪ٹھ ہٹان، أسۍ چھِ اکثر یہِ وننس منٛز مٲہِر آسان، سورُے چھُ ٹھیٖک ٹھاک، خۄداے سٕنٛدۍ تعریٖف ٲسِن، پٔزۍ پٲٹھۍ خۄداے سٕنٛدۍ تعریٖف ٲسِن۔ میانہِ خیال چھُ ونُن سٮ۪ٹھاہ بہتر۔ پوٚز وَنو، خۄداے، اَمہِ سۭتۍ ووت مےٚ سٮ۪ٹھاہ دۄکھ۔ مےٚ ووت پٔزۍ پٲٹھۍ سٮ۪ٹھاہ دۄکھ۔ مگر بہٕ چھَسے ژےٚ عرض کران زِ مےٚ دِ طاقت تہِ تَس اِنسانَس سۭتۍ کرنہٕ تَمہِ بیوٚن ورتاو یُتھ مےٚ کرُن اوس۔ پٔزۍ پٲٹھۍ۔ یوٚدوَے یہِ آسہِ ہے نہٕ سپُدمُت، یوٚدوَے أسۍ دِمہو نہٕ تَتھ کُن زوٚن تہٕ خۄداے وَنہِ ہے نہٕ اَسہِ کیُتھ ہیوٗ محسوٗس سپدان۔ ڈانواں ڈول تہٕ مسلو سۭتۍ بٔرِتھ لُکھ چھِ مشورٕ باپتھ گژھان صرف اَمہِ باپتھ زِ کٲنٛسہِ سۭتۍ ہٮ۪کن کتھ کٔرِتھ۔ تہٕ مشورٕ دِنہٕ وٲلِس ساروی کھۄتہٕ بٔڑ کٲم چھِ آسان تس اِنسانس سۭتۍ یوٗتاہ سنرٕ سان کتھ کرٕنۍ تاکہِ سُہ ونہِ موٗلس تام واتہِ تٔمۍ سٕنٛدِس۔ میانہِ خیال اگر تۄہہِ مشورٕچ ضروٗرت آسِوٕ تہٕ تۄہہِ پزِ ہیوٚن، مگر بہٕ چھَس نہٕ مانان زِ لوٗکن پزِ پنٕنۍ سٲری زندگی مشورس منٛز گُزارٕنۍ۔ اَسہِ نِش چھُ ذاتِ پاک سون مشورٕ دِنہٕ وول۔ تۄہہِ مشورٕ باپتھ پٲدٕ چھِو نہٕ، تُہۍ ہیٚکِو تیٚلہِ مشورٕ ہٮ۪تھ خۄداے سٕنٛدِ وعدس تہٕ ذاتِ پاکس نِش، یُس اَسہِ منٛز روزان چھُ۔ تُہۍ چھِو تِتھِس کٲنٛسہِ سۭتۍ روزُن یژھان، یُس تۄہہِ پزرُک مُقابلہٕ کرنایہِ۔ آمیٖن۔ بہٕ چھَس نہٕ یہِ کتھ کینٛہہ ہاونہٕ باپتھ ونان، بہٕ چھَس صرف کینٛہہ ونُن یژھان۔ مےٚ ہیوٚت نہٕ کٲنٛسہِ تہِ مشورٕ۔ تہٕ مےٚ ٲسۍ نہٕ اکھ زٕ، بلکہِ ساسہٕ بٔدۍ مسلہٕ۔ گۄڈٕ اوس نہٕ تَمہِ باپتھ مےٚ نِش پونٛسہٕ، مگر یُتھُے یُتھُے ؤری ٲسۍ گُزران، خۄداے اوس مےٚ پرٛٮ۪تھ مسلہٕ باپتھ مےٚ سۭتۍ نِپٹان، تہٕ تٔمۍ کرنَس بہٕ آزاد۔ تہٕ سُہ چھُ صرف پزر یُس تۄہہِ تہِ آزاد کرِ۔ پٔزۍ پٲٹھۍ چھُ پزر یُس تۄہہِ آزاد کرِ ہمیشہٕ۔ آمیٖن۔ سون پریوار چھُ پٔزۍ پٲٹھۍ بوٚڑ تہٕ میانہِ خیال کتھِ باتھِ دٔسۍ چھِ حل کڑنس منٛز مٲہِر تہِ۔ اکھ کتھ یتھ باپتھ مےٚ پننِس پوٗرٕ خاندانس پٮ۪ٹھ فخر چھُ، سۄ چھِ یہِ تہِ، سُہ چھُنہٕ سٮ۪ٹھاہ کالس شرارتس منٛز روزان۔ أسۍ چھِ کتھ کران تہٕ تتھ سۭتۍ نپٹان۔ أسۍ چھُ امیُک علم زِ أسۍ ہٮ۪کو نہٕ ژوٗرِ پٮ۪ٹھ شرارت کٔرِتھ تہٕ خدمت گٲری کٔرِتھ۔ میانہِ خیال چھُ یہِ بوٚڑ مسلہٕ مسیحن منٛز۔ أسۍ چھِ چرچ گژھان تہٕ اکھ أکِس کُن چھِ اَسُن ترٲوِتھ ونان، "خۄداے سٕنٛدۍ تعریٖف ٲسِن، شُکریہ عیسیٰ"، تہٕ پننہِ گرچہِ تنہٲیی منٛز چھِ سٲری لُکھ شرارت کران تہٕ لڑٲے کران تہٕ تِمن منٛز چھِ انبن کرٛیچر تہٕ شرارت آسان۔ تہٕ یہِ چھُنہٕ کٲم کران، یہِ چھُنہٕ بالکل تہِ کٲم کران۔ دُعایہِ منٛز چھُ تیٚلہِ طاقت آسان، ییٚلہِ لُکھ اِکوَٹہٕ چھِ اقرار کران۔ یہِ چھُنہٕ زِ تُہۍ کٔرِو فٲصلہٕ زِ أسۍ گژھِ اکھ کرشمہٕ تہٕ تِم چھِ کرشمس مُتعلق اقرار کران، ییٚلہِ زن بقایا سٲرسٕے وقتس چھِ تِم لڑٲے کران۔ سٲنۍ دۄنوَے نیٚچوۍ چھِ سانہِ باپتھ کٲم کران۔ سون بوٚڑ نیٚچو ڈیوِڈ تہٕ لۄکُٹ نیٚچو ڈین تہِ چھُ خدمت گٲری ہٕنٛدٮ۪ن بیوٚن بیوٚن جاین ہُنٛد معائنہٕ کران۔ تِمن دۄنوٕنی ہٕنٛدٮ۪ن کٲم کرنہٕ کِس طریٖقس تہٕ نپٹہٕ کِس طریٖقس منٛز چھُ سٮ۪ٹھاہ فرق تہٕ واریاہ لٹہِ چھِ تِمن بِہِتھ کتھ کرٕنۍ پٮ۪وان۔ تِم چھِ سانہِ باپتھ کٲم کران، تَوٕ کِنۍ چھُ واریاہ لٹہِ یہِ بڑٕ مُشکِل آسان، ییٚلہِ تُہُنٛد مول موج تُہُنٛد بوج چھُ آسان۔ اَوٕ کِنۍ چھِ أسۍ تہِ کتھ صاف پٮ۪وان کرٕنۍ کُنہِ کُنہِ ساتہٕ۔ میٲنۍ دۄنوَے زامتٕرۍ تہٕ اکھ نۄش چھِ سانہِ باپتھ کٲم کران۔ أکِس پٔرِوار کِس طورس پٮ۪ٹھ پزِ اَسہِ سارنٕے کھوٗلِتھ کتھ کرٕنۍ تہٕ کتھ پزن نہٕ دبٲوِتھ تھاونہِ۔ نہ پزِ تِمن سۭتۍ نپٹنہٕ نِش بچُن۔ کتھ کرٕنۍ چھِ جان آسان تِمن لوٗکن باپتھ تہِ یِمن بولُن چھُنہٕ خۄش کران۔ مےٚ چھِ پَے زِ واریاہ لٹہِ چھِنہٕ مرد اصل پٲٹھۍ ہٮ۪کان کتھ کٔرِتھ۔ زنان چھِ بولنس منٛز مہارت میٖجمٕژ آسان تہٕ زنان چھِ تتھ مُتعلق بولان روزان۔ مگر بایو، تُہۍ تہِ تُلِو رژھ کھنٛڈ کینٛہہ تکلیف تہٕ بوٗلِو کینٛہہ، پٔزۍ پٲٹھۍ بوٗلِو کینٛہہ، تۄہہِ چاہے تمِچ ضروٗرت آسہِ نہٕ۔ تُہٕنٛز خانٛدارنہِ چھا، اچھا، بہٕ وَنو وۄنۍ مدد کٔرِو۔ تہٕ سون پریوار چھُ مسلن مُتعلق کتھ کران، تہٕ یوٚدوَے مےٚ محسوٗس سپدِ زِ مےٚ چھِ تتھ سۭتۍ نزدیٖکی کٲم کرن والٮ۪ن کانٛہہ کتھ کرٕنۍ، تہٕ أسۍ چھِ کتھ کران۔ بہٕ چھَس نہٕ یِم کتھٕ یژھان زِ سِر گژھن ژوٗرِ یِن تھاونہِ، رۄخ آسہِ خراب، سٲری کرن یُتھ ورتاو زِ سورُے چھُ ٹھیٖک، مگر چھُنہٕ ٹھیٖک۔ داوٗد اوس خۄدایَس سۭتۍ سٮ۪ٹھاہ ایٖماندار، تہٕ بہٕ چھَس مانان زِ سُہ خۄداے چھُ خاص نفر، ییٚمِس سۭتۍ اَسہِ ایٖماندٲری سان کَتھ پَزِ کَرٕنۍ۔ اَسہِ چھُنہٕ ہمیشہِ پرٛٮ۪تھ کٲنٛسہِ برٛونٛہہ کَنہِ پَنُن سِر باوُن۔ بہٕ چھَس تۄہہِ پوٚز وَنان، دراصل چھَنہٕ کٲنٛسہِ پرٛٮ۪تھ چیٖزَس مُتعلق تُہٕنٛدۍ جذبات زاننٕکۍ حق، کیٛازِکہِ تِمَن پیٚیہِ سٮ۪ٹھاہ بور، تِمَن لَگہِ نہٕ جان۔ دراصل ییٚلہِ وَنُن چھُ سٮ۪ٹھاہ جان زِ بہٕ چھُسو تۄہہِ میلان، مےٚ چھُ تۄہہِ مُش کَڑنٕچ خٲہِش سپدان، مگر یقیٖن دٔسۍ چھُ بہٕ محبتَس منٛز پَکَن وول، ٹھیٖک؟ مےٚ نِش یِتھ وۄنۍ لوٗکہٕ یِژھٕ کَتھ جایَس، ییٚلہِ بہٕ ژےٚ گۄڈٕنٮ۪تھ میوٗلُس، بہٕ اوسُس نہٕ ژےٚ برداشت کٔرِتھ ہٮ۪کان، مگر وۄنۍ ژےٚ پٔزۍ پٲٹھۍ زانَکھ تہٕ مےٚ چھُ ژےٚ سۭتۍ محبت۔ لوٗکھ چھِ اکثر یِوان تہٕ وَنان، بہٕ چھُس یژھان ژٕ کَرَکھ مےٚ معاف، کیٛازِکہِ أکِس وقتَس اوسُس نہٕ بہٕ ژےٚ برداشت کران۔ بہٕ سونٛچان، وۄنۍ پُشراو ژےٚ پنٕنۍ مسلہٕ۔ تٔمۍ ووٚن، بیٚنہِ، ژےٚ پَزی وۄنۍ مےٚ معاف کَرُن، اَوٕ کِنۍ پَزِ ہنا عقل مندی ہُنٛد استعمال کَرُن۔ میون مطلب چھُ، تُہۍ چھِو زانان، أسۍ چھِنہٕ کینٛہہ کَتھ وَنان ضروٗرت۔ اَوٕ کِنۍ چھُ بایبلَس منٛز لیکھِتھ، محبتَس منٛز ؤنِو پوٚز، تُہۍ چھِوا صحیح اقرار کران؟ اَوٕ کِنۍ چھَس نہٕ بہٕ یَژھان تُہۍ ژٔلِو مجلِس منٛز تہٕ نٮ۪بر نیٖرِتھ ؤنِو یہِ کَتھ۔ مگر بہٕ چھَس یَژھان تُہۍ کٔرِو یہِ شروٗع گۄڈٕنِکہِ کھۄتہٕ زیادٕ تہٕ پوٗرٕ پٲٹھۍ خۄدایَس سۭتۍ روٗزِو پرٛٮ۪تھ چیٖزَس مُتعلق ایٖماندار۔ پٔزۍ پٲٹھۍ۔ زۄن دِیِو بیٚیِس کٲنٛسہِ مُتعلق، کٔرِو نہٕ پَزر تۄہہِ آزاد۔ اَسہِ چھُ دوٚیمَن مُتعلق پوٚز وَنُن جان باسان۔ او، کیٛاہ تۄہہِ بوٗزوا؟ مےٚ ؤنِو نا، تۄہہِ نِش میلہِ نا کانٛہہ مدد؟ تۄہہِ مُتعلق پَزر کَرِوٕ تۄہہِ آزاد۔ سِر ہٮ۪کَن واریاہ لَٹہِ سانہِ زِندگی منٛز بوٚڑ بور ٲسِتھ۔ بایبل مُطٲبِق ییٚلہِ أسۍ پَزر زانو، تیٚلہِ کَرِ پَزر آزاد اَسہِ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔